شروع اللہ تعالیٰ سٕنٛدِ پاک تہٕ مُقدس ناوٕ سۭتۍ۔ سٲری حمد و ثنا أمِس عظمت وٲلِس تہٕ شان وٲلِس سٲنِس رۄبہٕ سٕنٛدِ، یُس 70 ماجن ہٕنٛز شفقت تھاوان چھُ سانہِ خٲطرٕ۔ تہٕ اَن گِنت درود و سلام سرور کائنات محمد مصطفیٰ صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ الصلاة والسلام علیک یا رسول اللہ، الصلاة والسلام علیک یا حبیب اللہ۔ اللہم صل علی سیدنا محمد وعلی آل سیدنا محمد واصحاب سیدنا محمد وبارک وسلم علیہم۔ یاسیٖن چینلہِ اندر چھُ تمام ناظریٖنن ہُنٛد استقبال، تۄہہِ مایہِ بٔرٕژ، لولہٕ بٔرٕژ سلام ییٚمہِ چینلہِ ہٕنٛدِ طرفہٕ۔ تمام ناظریٖنن، سانٮ۪ن کورٮ۪ن، سانٮ۪ن ہمشیرن، باین، بُزرگن، یِم تہِ یہِ چینل پسنٛد چھِ کران۔ اوترٕ اوس اَسہِ کاندہٲمِس منٛز ویٖڈیو اکھ کھوٗلمُت، تَتھ منٛز وَنیٛاو اَسہِ کہِ روزدَرَس گژھِ آسٕنۍ کل، مےٚ گوٚژھ اللہ تعالیٰ سُنٛد جلوٕ گژھُن نصیٖبَس، نہ کہِ ببرٕ تیش تہٕ کھٔزٕر وۄزُر۔ یہِ نسا چھُنہٕ طریٖقت کہِ علمُک حصہٕ کینٛہہ۔ تَتھ اوس مےٚ أکۍ یارَن کومٮ۪نٛٹ لیوٗکھمُت، أمِس یارَس چھُس بہٕ مُبارک تہِ کران تہٕ سلام تہِ کران۔ دوٚپمُت اوسُن، یہِ حظ تۄہہِ تَتھ منٛز ووٚنوٕ، یہِ چھِ مولوی تہِ وَنان پیٖڑٮ۪ن پٮ۪ٹھ۔ تُہۍ ؤنِو حظ، طریٖقت کہِ علمٕچ روزٕ کیٛاہ گٔے؟ یعنی کوٚر أمۍ سوال اوسُن لیوٗکھمُت، تہٕ وٕنکٮ۪ن چھُس بہٕ تۄہہِ ناظریٖنَن برونٛٹھ کَنہِ أمِس دوستَس تہِ تَتھ، یوٗتاہ کَرٕ بہٕ اللہ تعالیٰ ہَس وۄنۍ زارٕ پار، تھاو سر بہ سجوٗد، گژھٕ تٔمِس کُنَتھ، تہٕ اگر تٔمۍ عظمت وٲلۍ تہٕ شانہٕ وٲلۍ رۄبَن یہِ پیج تھوڑا یَلہٕ ترٛوو، تہٕ بہٕ کَرٕ کینٛہہ کَتھ تۄہہِ سۭتۍ کہِ طریٖقت کہِ علمٕچ روزٕ کیٛاہ گٔے۔ گۄڈٕنٮ۪تھ وَنہٕ بہٕ أمِس دوستَس اَکھ کَتھ کہِ یِہوٚے سکوٗل، یِمَے ماسٹر، یِمَے کِتاب، IAS افسر تہِ چھُ نیران، ڈاکٹر تہِ چھُ نیران، انجینئر تہِ چھُ نیران، KAS افسر تہِ چھُ نیران، جج تہِ چھُ نیران، ؤکیٖل تہِ چھُ نیران۔ یِموٕے سکوٗلو منٛز، کِتاب تہِ یِمَے، ماسٹر تہِ آسان یِمَے۔ تہٕ یِمَے سکوٗل، یِہوٚے کِتاب، یِہوٚے علم، یِمَے ماسٹر، میٹرِکَس چھُنہٕ شُر ترنٕے۔ وۄنۍ کر ژٕ اے دوستہٕ پانے فٲصلہٕ، یہِ چھا نظامس خطا، یہِ چھا سکوٗلس خطا، یہِ چھا کِتابن خطا، کِنہٕ یہِ چھِ سٹوٗڈنٹس کمزوری؟ لہذا کٔرِتھ روزٕ چھِ یِمَے، روزٕ چھَنہٕ بدل کینٛہہ، روزن چھُ پتہٕ معنی بدلان۔ یِموٕے روزو منٛز چھِ أسۍ مُقام حٲصِل کران، سُہ مُقام یُس زن پتہٕ ییٚتٮ۪تھ حقیٖقتُک روزدار یہِ بنان چھُ۔ مگر نیران چھُ اَمی منٛز، اَتھ ہٮ۪کو نہٕ أسۍ اِنکار کٔرِتھ کینٛہہ۔ بہٕ کَرٕ کوٗشِش یَتھ منٛز تۄہہِ یار دوست تی سمجھاونٕچ۔ تاجدار دو عالم صلی اللہ علیہ وسلمن ہُنٛد میوٗٹھ تہٕ مٔدُر حدیث چھُ کہِ اگر روزدارس مٔشِتھ گوٚو بہٕ چھُس روزدر، پتہٕ کھیوٚوُن چیوٚوُن کینٛہہ، أمِس پزِ نہٕ قطعاً سونٛچُن بہٕ گوٚوُس دُہٕلۍ کھاو، تِکیٛازِ یہِ کھیوٚو تہٕ چیوٚو اللہ تعالیٰ ہن۔ ذرا کٔرۍزیو غور ناظریٖن اَتھ حدیثس پٮ۪ٹھ، تِکیٛازِ اللہ تعالیٰ چھُ زور دِوان غور و فِکرِس، دَپان، تُہۍ کیٛازِ چھِو نہٕ غور و فِکر کران، سونٛچان سمجھان کیٛازِ چھِو نہٕ؟ تہٕ کایناتُک نبی چھُ دَپان، ییٚمِس ہسا مٔشِتھ گوٚو بہٕ چھُس روزدر، تہٕ کھیوٚوُن چیوٚوُن کینٛہہ، یہِ ہسا کھیوٚو چیوٚو اللہ تعالیٰ ہن۔ گوٚو تیٚلہِ چھُ صاف صاف بیان گژھان، روزٕ چھُ سونٛچس۔ اَمہِ حدیثُک مفہوٗم چھُ تیٚلہِ چھُ یہِ برابر بِٹ باے بِٹ تران اِنسانس فِکرِ کہِ روزٕ چھُ دراصل سونٛچس۔ تِکیٛازِ تَوَے فرموو أمۍ شانہٕ وٲلۍ نبیَن، دوٚپُن، أمِس مٔشِتھ گوٚو کہِ بہٕ چھُس روزدر۔ یعنی أمِس گژھِ کُلس پٮ۪ٹھ گژھُن مٔشِتھ نیگیٹِو سونٛچ، دُنیہُک احساس، دُنیہُک محبت۔ تہٕ دُنیاہَس کوٚر جلال الدین روٗمی رحمتہ اللہ علیہن معنی، تھوٚد معنی، دوٚپُن، دُنیا چھُ تَتھ چیٖزَس وَنان یۄس یہِ رکاوٹ بَنی اللہ تعالیٰ ہَس کُن گژھنَس۔ باقٕے یَتھ اَسہِ دُنیا ناو کوٚرمُت، یہِ چھُنہٕ دُنیا، یہِ چھُ حسیٖن گُلشن اَکھ اللہ تعالیٰ ہَن سانہِ خٲطرٕ پٲدٕ کوٚرمُت، یہِ أرتھ، یَتھ پٮ۪ٹھ أسۍ لَسان بَسان چھِ۔ ییٚتہِ چھِ کَرورَن منٛز تٔمۍ سجٲومٕتۍ نیٖرۍ، یارِ وَن، آبہٕ جھرنہٕ، سمندر، سانہِ لَسنہٕ بَسنہٕ خٲطرٕ۔ پٮ۪ٹھٕ بَنووُن پَتہٕ تارکَن ہُنٛد چھَت، سانہِ خٲطرٕ سجووُن۔ تہٕ پَتہٕ أنِن أسۍ یَتھ دُنیاہَس۔ تہٕ دُنیا چھُ وَنان تٔتھۍ، یہِ اللہ تعالیٰ ہَس کُن گژھنَس منٛز اَسہِ رکاوٹ بَنہِ، اَتھ کوٚر جلال صٲبَن معنی۔ تَتھ رکاوٹَس دوٗر کرنہٕ خٲطرٕ، سۄ رکاوٹ ہٹاونہٕ خٲطرٕ چھُ اِنسانَس پَنُن سونٛچ بدلاوُن۔ تیٚلہِ چھُس تیٚلہِ چھِ سونٛچسٕے روزٕ، طریٖقت چھِ روزٕ، یہِ زَن أمۍ یارَن ووٚنمُت اوس، طریٖقت چھِ روزٕ، کیٛاہ گٔے؟ تہٕ مگر وۄنۍ چھُ سوال، سونٛچ بدلہِ کَمہِ سۭتۍ؟ تِکیٛازِ یِمو یِم روزٕ کَرِ فرض، اللہ ذوالجلالَن کَرِ اَسہِ پٮ۪ٹھ روزٕ فرض۔ سُہ اوس علم تھاوان بخوٗبی، تِکیٛازِ واللہ اعلم بالصواب چھُ سون خۄداے ذوالجلال۔ علمُک بے پناہ سمندر چھُ سُے، علمُک بے پناہ خزانہٕ چھُ سُے۔ اگر تٔمۍ اَسہِ پٮ۪ٹھ یِم روزٕ یِتھ کٲٹھۍ فرض کَرِ، یِتھ کٔنۍ أسۍ دَران چھِ، اَتھ کیٛاہ وجوٗہات چھِ پٔتۍ کِنۍ؟ یِہوٚے روزدٔری، یۄس زَن أسۍ سحرَن غذا چھِ کھٮ۪وان، پَتہٕ چھِ اِفطار تامَتھ أسۍ روزدَر روزان، یِہوٚے چھِ سٲنِس سونٛچَس ہٮ۪کان بدلٲیِتھ۔ گوٚو، تیٚلہِ چھُ سونٛچ بدلاونہٕ خٲطرٕ نفس روزدَر تھاوُن ضروٗری۔ تِکیٛازِ توٚتام سونٛچ بدلہِ نہٕ کینٛہہ، یوٚتام نہٕ نفسَس بۄنہٕ، تِکیٛازِ یہِ چھُ بۄنہٕ جہنم دَزان۔ مےٚ ووٚن اوترٕ تہِ، کوٚر مےٚ تَتھ ویٖڈیوَس منٛز بیان، وٕنکٮ۪ن تہِ کَرٕ بہٕ یہِ کَتھ بیان کہِ سون محبوٗب، سون معشوق، سون ذوالجلال، سون وَتہٕ ہاوُک، سون رہبر، سون رٲچھدَر، ذاتِ پاکہِ حضرت اللہ جل شانہ، یُس زَن سون سورُے کینٛہہ چھُ۔ تٔمۍ سُنٛد بیان چھُ کہِ یہِ روزدَر دِگرٕ پَتھ کُن شاہ چھُ ترٛاوان، مےٚ چھُ جنتٕکۍ خوشبوٗ کھۄتہٕ زیادٕ سُہ پسنٛد لگان۔ تُہۍ ناظریٖن، سوٗنٛچتو پننہِ جایہِ کہِ دِگرٕ پتھ کُن کیٛازِ ووٚن اللہ ذوالجلالن؟ یہِ صُبح پٮ۪ٹھَے روزدَر چھُ، نیٚنٛدرِ وۄتھنہٕ پٮ۪ٹھَے۔ محبوٗب کیٛازِ کران بیان دِگرٕ پتھ کُن؟ گوٚو، دِگرس تام چھِ آسان نفسٕچ کثافت ختم گٔمٕژ۔ حقیٖقتاً چھُ تتھ چیٖزس پُش میلان سانہِ کھٮ۪ن چٮ۪ن پٮ۪ٹھَے، یُس زن اَسہِ پتہٕ دُنیاہس منٛز مُلوث چھُ کران۔ یعنی تِم گٔے لذیذ غذا، مزٕدار غذا۔ مےٚ وَنیٛاو پنٛنِس پیٖرِ کٲمِل بَبہٕ جانَس اَکہِ دۄہ، فقیٖرِ قلندرِ زمان محمد مقبوٗل بٹ صٲب رحمتہ اللہ علیہ، کتھا کتھا کران، ماہِ مبارکہِ رمضان اوس چلان۔ مےٚ دوٚپُس، روزدَر کیُتھ گژھِ آسُن؟ دوٚپُن، اگر روزدَر اِفطارَن وَنہِ یَتھ چایہِ چھُ کھنٛڈ کَم یا زیادٕ، أمِس پَزِ نہٕ روزدَر روزُن کینٛہہ، أمِس چھُ ٹایم ضایع گژھان۔ دوٚپُن، روزن ہُنٛد مطلب چھُ منٛزٕ منٛزٕ نیر نٮ۪بر، ضروٗرت مُطابق کر غذا استعمال، کھٮ۪ن چٮ۪ن استعمال۔ باقٕے یُس زَن أسۍ لذیذ غذاہن ہُنٛد یۄس زَن نٮ۪برٕ چھُ، سُہ چھُ الگ عالم، سون چھُ الگ عالم۔ تِم چھِ اَتھ وَنان اِفطار پارٹی، واریاہ تھزرَس کھالان تہٕ کھٲلِنَس، تِمَن چھُ ٹھیٖک عالم چلان، مگر یُس زَن طریٖقتُک علم چھُ، ییٚتہِ چھَنہٕ اَتھ کانٛہہ گُنجٲیِش۔ ییٚتہِ چھُ ہلکہٕ پھُلکہٕ سادٕ غذا رَژھِ کھٮ۪تھ۔ سُہ تہِ تیُتُے، اَکہِ کمرٕ منٛز کھیٚیہِ، بیٚکِس کمرَس منٛز اگر تَرِ، تَتہِ گژھٮ۪س بیٛاکھ دَپُن، ییٚتہِ سانہِ کیٛاہ غذا، یہِ گژھِ کھٮ۪تھ ہٮ۪کُن۔ یہِ چھُ فرمانِ مصطفیٰ صلی اللہ علیہ وسلم۔ سیدنا حضرت عائشہ صدیقہ چھِ روایت کران کہِ ٹٲٹھۍ نبیَن صلی اللہ علیہ وسلم فرموو، اگر اَکٕے لُقمہٕ میادَس منٛز زیادٕ گژھِ، تمام فرشتہٕ چھِ شۄنٛگان۔ اَتھ چھُ قدسی حدیث تہِ گواہ۔ سون محبوب چھُ فرماوان سٲنِس ٹٲٹھِس نبیَس صلی اللہ علیہ وسلمس، دَپان چھُس، اے ٹاٹھہِ نبی صلی اللہ علیہ وسلم، میون رضا چھُ مُخٲلِف نفسس منٛز، یِم چھِ مےٚ موٲفِق نفسس منٛز ژھانڈان۔ موٲفِق نفس گوٚو یِہوٚے لذیذ غذا، سال وال، یہِ زَن أسۍ کران چھِ اِفطارن تہٕ سحری منٛز۔ میون رضا حض چھُے بۄچھِ منٛز، اے ٹاٹھہِ نبی صلی اللہ علیہ وسلم، لُکھ چھِ مےٚ شِکم سیٖری منٛز ژھانڈان۔ گوٚو، أمۍ حدیثن کوٚر تصدیٖق تیٚلہِ یَتھ وننس کہِ محبوب چھُ بیان کران، دَپان، یہِ 4 بجہِ پتھ کُن، دِگرٕ پتھ کُن روزدر ٲس کِنۍ شاہ ترٛاوِ، مےٚ چھُ سُہ ہوا، یہِ جنتٕکۍ خوشبوٗ کھۄتہٕ چھُ مےٚ سُہ ہوا زیادٕ پسنٛد لگان، تِکیٛازِ نفسٕچ کثافت چھِ آسان ختم گٔمٕژ۔ پتہٕ چھُ سونٛچ بدلان۔ توے دیُت مےٚ اوترٕ تتھ ویٖڈیوس منٛز تہِ کوٚر مےٚ تۄہہِ ناظریٖنن زور کہِ دِگرٕ پتھ کُن بِہِتو مراقبہس منٛز، پننِس کمرس منٛز بِہِتو تنہِ تنہا شانتی منٛز، خاموشی ہٕنٛدِس سمندرس منٛز دیٖتو ڈُنجہِ، تہٕ دٮ۪و تۄہہِ اللہ تعالیٰ سٕنٛز قۄدرت نظرِ گژھِ، تٔمۍ سُنٛد جلوٕ نظرِ گژھِ۔ أتھۍ انتظارس منٛز روٗزتو، دٔپتو، سون اِفطار چھُ سٲنِس محبوب سُنٛد جلوٕ، تٔمۍ سٕنٛز رحمت، تٔمۍ سٕنٛز قۄدرت، اَسہِ گوٚژھ یہِ نظرِ گژھُن۔ اَتھ انتظارس منٛز مہٕ روٗزِو تُہۍ، مےٚ کوٗتاہ چھُ وۄنۍ یہِ ہسا یہِ اَتھ چھِ یِوان اِفطارن کھیوٚن۔ مےٚ کوٚر حض واریاہ واریاہ یہِ فضوٗل خرچی کاپہِ رٹنہٕ خٲطرٕ چھُ آمُت حکمتن ماہِ مبارکہِ رمضان فرض کرنہٕ۔ ییٚتھۍ رٮ۪تس منٛز زیادٕ فضوٗل خرچی کران۔ بہرحال، سُہ چھُ وۄنۍ سایڈ بدل۔ تہٕ ییٚتٮ۪تھ چھُسو بہٕ تۄہہِ دوستن ونان، تِکیٛازِ یہِ چھُ صوفی چینل، کمزور چینل چھِ یہِ۔ مےٚ چھِ پوٗرٕ پتہ، بہٕ چھُس کمزور صوٗفۍ، طاقتور صوٗفۍ چھُس نہٕ بہٕ کینٛہہ، یُتھ بہٕ صوٗفۍ گوٚژھ آسُن، تیُتھ چھُس نہٕ کینٛہہ، یا تیُتھ چھُنہٕ یَتھ چینلہِ پٮ۪ٹھ بیان گژھان۔ مگر الحمدللہ لِنک چھَس أتھۍ صوٗفیزمَس سۭتۍ۔ ییٚتہِ چھُ یِوان وَننہٕ، علمدارِ مُلکِ کشمیٖر، ییٚمۍ زَن پیالَس تہِ زوٚد کوٚر، ترٛیش تہِ دِژٕن نہٕ پنٛنِس نفسَس کینٛہہ، توام پام چَلن نہٕ ییٚتہِ کینٛہہ، افطار پارٹی چَلن نہٕ ییٚتہِ کینٛہہ۔ ییٚمِس تہِ شوق آسہِ پَنُن ذوالجلال پرٛزناونُک، تٔمِس چھُ کٲنٛٹہٕ لگاوُن پنٛنِس نفسَس۔ ییٚلہِ نفسَس پنٛنِس یہِ کٲنٛٹہٕ لگایہِ، اَتھ بدلہِ سونٛچ۔ یہِ زَن حدیث ووٚن تاجدار دو عالم صلی اللہ علیہ وسلمن کہِ دوٚپُن، ییٚمِس مٔشِتھ گژھِ بہٕ چھُس روزدر، پتہٕ کھیٚیہِ چیٚیہِ، یہِ کھیوٚو خۄدایہِ ذوالجلالن۔ یعنی یُتھ گژھِ یہِ گُم گژھُن اللہ تعالیٰ سٕنٛدِس یادس منٛز، أمِس گژھِ نہٕ یہِ پَیی روزٕنۍ بہٕ کَتہِ چھُس، کیٛاہ دٔلیٖلہ چھِ، کیٛاہ قٕصہ چھُ۔ تہٕ تَمہِ خٲطرٕ چھُ کوٚر ذوالجلالن پانے بیان، دوٚپنس، میون رضا چھُ بۄچھِ منٛز، یِم چھِ مےٚ شِکم سیٖری منٛز ژھانڈان۔ جلال الدین رومی رحمۃ اللہ علیہ چھُ لیکھان، بھوک اللہ کی غذا ہے۔ بۄچھے ہسا چھِ سُہ چیٖز یُس زَن اَتھ بَدِ کَڑِ۔ میٖرن لیٖچھمٕژ أکِس جایہِ لایِن اَکھ کہِ، بۄچھِ بۄچھِ یَس کَرِ میادٕ، تَس کَرِ عطٲیی، کوثر حدٕ کھۄتہٕ زیادٕ، بہٕ ہا کَرَے وعدٕ وفٲیی، مدنو مےٚ کَر آزادٕ، بہٕ ہا کَرَے وعدٕ وفٲیی۔ سُلی لیوٗکھمُت یِمو یہِ کلام اَکھ۔ ییٚمِس نیٖڈ گژھِ پٲدٕ، بۄچھِ گژھِ پٲدٕ۔ یِتھ کٔنۍ سۄتان چھِ یِم دِگرٕ پَتھ کُن روزدَر، چھُنہ سُہ باسان سُہ پَتہٕ نہٕ کٕہٕنۍ رفتارٕے چھُنہٕ باسان اِنسانَس۔ تہٕ گژھُن تہِ گژھِ، ایٚکشَن گژھِ بدلٕنۍ اِنسانَس۔ اگر نہٕ بدلییَس، تیٚلہِ چھُ دوٗلۍ کھاوان سیوٚدُے مُجرا۔ یہِ گژھِ سۄتُن تہِ، وُٹھ گژھن ہۄکھٕنۍ، بٕتھِس گژھِ رنٛگ بدلُن۔ سُہ تیٚلہِ چھُ روزدٔری ہُنٛد معنی۔ تِکیٛازِ علمدارِ مُلکِ کشمیٖر سون ننٛدٕ بون تہٕ یہِ مٲرۍ موٚنٛد ؤلی، ییٚمہِ ساتہٕ پیالس تہِ زوٚد کوٚر تہٕ أسۍ یہِ کران چھِ، وۄنۍ کٔرِو تُہۍ پانے فٲصلہٕ۔ بہرحال، سُہ چھُ نیٚبٕرۍ اکھ عالم چلان، چٔلِم، مگر بہٕ چھُس أمِس دوستس وٕنکٮ۪ن جواب دِوان، ییٚمۍ دوٚپ طریٖقت چہِ روزٕ کیٛاہ گٔے؟ کیٛاہ واقعی چھا أسۍ تیار طریٖقت چہِ روزٕ درنہٕ خٲطرٕ؟ تِکیٛازِ تیٚلہِ چھُ یکسانس منٛز اَژُن۔ یہِ چھُ تیٚلہِ سورُے مۄکلہٕ۔ تیٚلہِ چھُنہٕ کِہیٖنۍ روزان۔ تیٚلہِ چھُ بدل پٲٹھۍ عالم۔ سُہ گوٚو سٲنِس نُندریشَس، علمدارِ مُلکِ کشمیٖرَس۔ سُہ ژاو یکسانَس اندر۔ مےٚ چھُنہٕ فِکرِ تران۔ اگر غلط گوٚوم، تَتٮ۪تھ کٔرۍزیو رہبری۔ مٔشیٖد تہِ اوس نہٕ اَژان علمدارِ مُلکِ کشمیٖر کینٛہہ۔ خشس تہِ اوس خلافٕے، تِکیٛازِ تٔمۍ سُنٛد چھُ شعر مےٚ نِش۔ یُس نہٕ یہِ ذبح وبح، یہِ موسوٗم جانور أسۍ ہٹاوان چھِ، آز کۄکرَن ڈیرٕ کھالان، اَتھ اوس خلاف۔ عمرہ تہٕ حج سُہ تہِ چھُنہٕ نہٕ کوٚرمُتُے۔ تہٕ روزدَر اوس 22 رٮ۪تَن۔ تِکیٛازِ اَتھ چھُ حدیث ٹٲٹھِس نبی سُنٛد، مومِن چھُ 22 رٮ۪تَن آسان روزدَر۔ تہٕ اگر ہُم چیٖز أمِس ٲسی نہٕ، تیٚلہِ کیٛاہ مجبوٗری چھِ؟ مےٚ چھِ أڑۍ یار دوس حظ لیکھان، وَنان، فون کَران، دَپان، یہِ ژٕ وَنان چھُکھ، اَتھ چھِ شِو اِزمَس کُنَتھ گژھان لِنٛک۔ اِسلام کیٛاہ گوٚو تیٚلہِ؟ واریاہ لُکھ چھِ مےٚ وَنان، ژٕ ہسا چھُکھ مراقبہ وَنان، ژٕ چھُکھ وَنان، یہِ چھُ دھیانٕچ، ژٕ چھُکھ وَنان گھنٹی ہٕنٛز کَتھ، ژٕ چھُکھ وَنان یَتھ منٛز ماچھ تُلرِ ہٕنٛز کَتھ، یہِ چھُ شِوِزم۔ گھنٹی ہٕنٛز باوَتھٕے ٹٲٹھۍ نبیَن صلی اللہ علیہ وسلمن کٔر۔ اَدَے سٲنۍ امی جان حضرت عائشہ چھِ روایت کران۔ پتہٕ کِتھ کٔنۍ روٗد یہِ شِوِزم؟ مےٚ چھُنہٕ تران فِکرِ، یِم کَتھ عالمَس منٛز چھِ پھٔسِتھ، یِمَن کیٛازِ چھُنہٕ فِکرِ تران کُنٮ۪ر؟ یِم کیٛازِ چھِنہٕ حیٲتی منٛز ہٮ۪کان أژِتھ؟ یِمَن کیٛازِ چھُنہٕ یکسان گژھان؟ اگر علمدارِ مُلکِ کشمیٖر رحمتہ اللہ علیہ، یہِ اللہ تعالیٰ سُنٛد پاک ولی، اللہ تعالیٰ سُنٛد پاک عاشق، یِم کامہِ اوس نہٕ کرنٕے، تہٕ سٲنۍ مولوی کَتھ چھِ أمۍ سُنٛد پران؟ یِم کَتھ چھِ کٲشِر پٲٹھۍ آسمان لدان أمۍ سُنٛد کلام؟ پتہٕ چھِ اَسہِ خلاف گژھان یِم، صوٗفیَن خلاف۔ صوٗفۍ چھِنہ تی کران، یہِ علمدارن چھُ ووٚنمُت۔ علمدارن یِم کامہِ کرنٕے اوس۔ زُوو زُوَس مٲرِتھ کَندے، اَتھ کَندے سپدی سوٗر تہٕ ساس۔ کیٛازِ چھُکھ یِمَن جانوَرَن ہُنٛد ماز کھٮ۪وان پَنُن ماز ویٚٹھراونہٕ خٲطرٕ؟ یہِ کھیٚنی پَگاہ قبرِ منٛز کیٚمۍ، ژےٚ کیٛاہ فٲیدٕ چھُے نیران؟ یہِ چھُ أمۍ سُنٛد شعر۔ ییٚمۍ پیالَس تہِ زوٚد کوٚڑ، ییٚمۍ آسَس کوٚڑ نٮ۪بَر سُہ شِشتٕر تَلہٕ۔ ییٚلہِ ہَنٛدِ کوڑیو دوٚپُس، مَتہِ آسا چھُ تُلمُت، ساسَس چھُکھ ماران۔ أمۍ سُنٛد سُہ شِشتٕر تَلہٕ نٮ۪بَر کٔڑِتھ، دوٚپُن، وۄنۍ یِمو ووٚن پوٚز۔ اگر یہِ شِوِزم چھُ، 2 مِنٹَن ہٕنٛدِ خٲطرٕ کَرٕ بہٕ ییٚتٮ۪تھ کَتھ، تِکیٛازِ کَتھ آیہِ وۄنۍ۔ پیٖڑٮ۪ن پٮ۪ٹھ کَتھ چھُو تیٚلہِ شیعہ اِزم تُہۍ پَران؟ تِکیٛازِ سانٮ۪ن مولوی صٲبَن کھسہِ نہٕ لٲنٕے اَندِ شعرٕ وَرٲے۔ یہِ نہٕ لاینٕے یوٚتام نہٕ تِم علمدارَس پَرن۔ اگر یہِ اہنسا پرست اوس، مےٚ چھُنہٕ تران فِکرِ، أسۍ کَتھ عالمَس منٛز چھِ بسان، أسۍ کَتھ اَنہِ گٔٹِس منٛز چھِ بسان، أسۍ کیٛاہ وَنان وُنہِ ہے، یہِ گوٚو شیعہ اِزم، ہُہ گوٚو بیٚیہِ اِزم، یہِ گوٚو بدل اِزم، یہِ گوٚو فلٲنۍ اِزم، کُنجرس کُس اِزم چھُ؟ اَتھ چھُ محبتُک اِزم۔ اللہ ذوالجلال چھُ محبتُک اکھ بے پناہ خزانہٕ اکھ۔ اَتھ کیٛاہ یِمن چیٖزن سۭتۍ وابستہٕ؟ یہِ نٮ۪برٕ اِنسانن ہٕنٛز دیٖن چھِ، اللہ تعالیٰ ہن یۄس دیٖن بنٲو، یہِ بہٕ تقریٖباً فوکس چھُ آسان میانٮ۪ن ویٖڈیوَن ہُنٛد آوازِ مُتعلِق۔ اَتھ آوازے یوتَے بقا چھِ، باقٕے یہِ سورُے فنا چھُ گژھان، باقٕے یہِ سٲرسٕے موت چھُ یِوان۔ اگر حدیٖث قرآن اَسہِ نِش چھُ، یہِ کیٛاہ چھُ؟ یہِ چھِنہ ٹٲٹھِس نبی صلی اللہ علیہ وسلم سٕنٛز آواز۔ اگر جلال الدین روٗمی رحمتہ اللہ علیہ سٕنٛز مثنوی پاک اَسہِ نِش چھِ، چھِ کیٛاہ سُہ؟ سۄ چھِنہ جلال صٲبٕنۍ آواز؟ جلال صٲب کوٚت گوٚو پانہٕ؟ اگر اَتھ واش کَڑو، دُنیا درہم برہم۔ یہِ چھُنہٕ بَنان وَننُے۔ تہٕ آوازے یوت چھِ سۄ چیٖز یَتھ نہٕ موت چھُ یِوان، تَوَے چھُس بہٕ زور کَران آوازِ کُن پنٛنٮ۪ن ویٖڈیوَن منٛز کہِ آوازِ سۭتۍ جُڑِو۔ نہ ٲسِو بنٛد کَران کَن، یَتھ کیٛاہ چھِ وَنان شہادت شُنٛگٕج۔ یِم کَن زٕ کَرِ بنٛد، بیوٗٹھ یِتھ کٲٹھۍ خاموش۔ شاہ تہِ رُکو، أچھ تہِ کَرِ بنٛد، بیوٗٹھ خاموش۔ ییٚمِس نہٕ وُنہِ مُشٲہدٕ چھُ اَمہِ آوازِ ہُنٛد گوٚمُت، دٮ۪و اَمہِ آوازِ ہُنٛد مُشٲہدٕ گژھٮ۪س۔ ییٚلہِ اَمیُک مُشٲہدٕ گژھٮ۪س، اَدٕ بَنہِ اِنسان۔ اَدٕ اَژِ اِنسٲنی زُمرَس منٛز، توٚتام چھُ یہِ نٮ۪برٕ نَژان چھِلکَس پٮ۪ٹھ، کھوکھَس پٮ۪ٹھ، اَتھ چھَنہٕ کٕہٕنۍ مُجرٲیی نیٚبرِمِس۔ تِکیٛازِ آوازَے چھُ تٔمۍ سُنٛد آسُن، ذوالجلال سُنٛد ذوالجلٲلی۔ تَوَے چھُ گۄڈٕنیُکُے شعر فرمومُت جلال صٲبَن، بشنو از نَے چون حکایت می‌کنند، وز جدایی‌ها شکایت می‌کنند۔ بوز بنسُری۔ بنسری آگ ہے ہوا نہیں، جس میں یہ آگ نہ ہو وہ نیست اور نابود ہے۔ سماع کا راستہ جائز ہے، غیر سماع کا ناجائز۔ جلال الدین رومی رحمۃ اللہ علیہ، ییٚمۍ سٕنٛز مثنوی ورلڈ کِس کوٗنس کوٗنس چھِ پھٔہلِتھ۔ انگریز تہِ چھِ پران، بُدھ تہِ چھِ پران، یہوٗد تہِ چھِ پران۔ یۄس تہِ کانٛہہ ذاتا چھِ، ییٚتہِ تہِ اللہ تعالیٰ ژھانڈن وٲلۍ چھِ، تِم چھِ أمۍ سٕنٛز مثنوی پران۔ سۄ چھےٚ آوازن پٮ۪ٹھٕے۔ یہِ سۄ کٔر شروٗع جلال صٲبن آوازِ سۭتی۔ وسوسوں کی روئی کان سے نکال، تیرے کان میں آسمانی آوازیں آ جائیں گی۔ سُہ کَتہِ چھُ سُہ عالم؟ کیٛاہ وَنان علمدار مُرشِد کشمیٖرَن؟ دوٚپُن، ربابُک شَد ییٚلہِ سَنیوم سیٖنَس، کبابہٕ کٔنۍ دِژمَس پنٛنہِ ناٹو۔ تۄہہِ دوستہٕ، ژےٚ اوسُتھ ووٚنمُت، یہِ حظ یہِ طریٖقت چہِ روزٕ کیٛاہ گٔے؟ طریٖقت چہِ روزٕ گٔے پَنُن سونٛچ بدلاوُن، سونٛچ کَرُن پٔوِتر، سونٛچ بَناوُن نِرمل۔ یِتھ کٔنۍ نہٕ آبَس، آفتابَس، زٔمیٖنَس کانٛہہ ذات پات چھے یی نہٕ۔ یہِ تہِ پٲدٕ چھُ آمُت کرنہٕ، اَتھ چھَنہٕ کٕہٕنۍ ذات پات، یہِ چھُ اِنسانو بَنٲومٕژ۔ یِتھَے کٔنۍ یُس سون روح چھُ، تَتھ چھَنہٕ کانٛہہ ذات پات، تِکیٛازِ وجعلنا من الماء كل شيء حي۔ اَسہِ کٔر سٲرٕے ضروٗریات پٲدٕ آبہٕ پٮ۪ٹھ۔ سٲنِس روحَس چھَنہٕ کانٛہہ ذات پاتھٕے، سُہ چھُ آب۔ آب چھُ لَگان دٔدمٕتِس بَمُن اَننَس۔ آب چھُ لَگان کٲنٛسہِ ترٛیش پھٕڑاونَس۔ آب چھُ لَگان نار ژھٮ۪وراونَس۔ یِم چھِ آبَس، آبَس کیٛاہ ذات پات؟ اَتھ کیٛاہ چھُ وَنُن؟ یہِ کیٛاہ؟ ژٕ کیٛاہ اِزما چھُکھ یہِ وَنان؟ ہے، کُنٮ۪ر چھُ، یہِ کَتہِ چھُ وۄنۍ نیٚبٕرۍ عالمَس چَلان بدل پٲٹھۍ؟ تِکیٛازِ یہِ ما چھُ وَننُے یوت، یہِ چھِ پرٛٮ۪کٹِکَل۔ اے دوستہٕ، اَتھ منٛز رنٛگ پَنُن پان، پَتہٕ یہِ بہٕ وَنان چھُس پرٛٮ۪کٹِکَل کَر۔ اگر بہٕ اَپُز آسہٕ وَنان، اَتھ چھُنہٕ حدیٖث تہِ گواہ۔ قرآنِ عظیٖمٕچ آیت تہِ چھِ، اَسہِ بَنوو اِنسان وۄزوٕے میٚژِ۔ اَتھ چھِ سٲرٕے مثنوی گواہ۔ اَتھ چھِ کٔشیٖرِ ہِنٛدۍ تمام عٲرِف گواہ۔ لَلہٕ دٮ۪دِ پٮ۪ٹھٕ تاکہِ لَل عارفہ رحمتہ اللہ علیہ، تَہَنٛدِ پٮ۪ٹھٕ، علمدار سٕنٛدِ پٮ۪ٹھٕ آز تامَتھ یِم تہِ عٲرِف آیہِ، سُہ رسول میٖر صٲب ٲسۍتَن، وہاب کھار صٲب ٲسۍتَن، احمد بٹوٲرۍ صٲب ٲسۍتَن، یُس تہِ کانٛہہ اللہ تعالیٰ سُنٛد عاشقہ چھُ، یِم چھِ عاشق سٲری اللہ تعالیٰ سٕنٛدۍ، اَمہِ نوٗرٕکۍ پوپٕرۍ۔ یِمو کوٚر اَمہِ کُے بیان۔ کیٛاہ ووٚن رسول میٖر صٲبَن؟ رۄنہِ گۄڈٕ آمد بوٗزُم ساز، ساز بوٗزِتھ آمٕے شاہی اندراز۔ پوشہٕ مال چھَم پوشہٕ پوٗز آیہِ لولو، رِنٛدٕ پوشہٕ مال گِنٛدنہِ درٛایہِ لولو۔ اَتھ چھِ کینٛہہ یار دوس سَمجھان مجٲزی۔ یہِ چھا حظ مجٲزی شعر؟ گوٚو، یہِ چھُ آوازن پٮ۪ٹھٕے سورُے چلان۔ دوٗر کنکُے، ہٹہِ کُے سون ونتلو۔ یہِ تہِ گوٚو یِہوٚے میٖر صٲب سون رحمتہ اللہ علیہ۔ عارفی باللہ، بہٕ چھُس تصدیٖق کران، یہِ چھُ عٲرف اوسمُت أہنٛدِس کلامس۔ أمۍ چھُنہٕ مجٲزی ووٚنمُت کینٛہہ۔ اَسہِ چھُنہٕ سمجھُن تگان، باقٕے اَتھ کیٛاہ وَنو۔ بیٚیہِ ییٚلہِ عارفی باللہ سٲنۍ نیام صٲبن دوٚپ، دوٚپُن، بارنگ تہٕ بے رنگ چھُ پانے، ییٚمہِ رنگ بناو زانے۔ اَتے مۄکلیو مجٲزی تہٕ حقیٖقی قٕصے۔ مےٚ دوٚپ، یِم چھِ رنگس منٛز تہِ أمۍ سُنٛدُے آسُن، بے رنگ تہِ چھُ أمۍ سُنٛدُے آسُن۔ تیٚلہِ مۄکلیو یہِ قٕصے، مجٲزی کیٛاہ گوٚو تہٕ حقیٖقی کیٛاہ گوٚو پتہٕ؟ تیٚلہِ چھُنہٕ حظ یہِ سورُے أمۍ سُنٛدُے آسُن؟ وۄنۍ بہرحال، تِم چھِ تھزٕ کتھٕ۔ تہِ بدِ کڑُن، تہِ پرٛزناوُن۔ نۄختہٕ پیوٚو وٲنَس، گٲن پیوٚوُس ناو۔ گٲن صٲبُن وورُن، کوٚرُن ٹاو ٹاو۔ تَمہِ شیٚچھ منصوٗر مارنَے آو۔ تھزٕ کتھٕ۔ ڈٮ۪کہٕ گوم جٲگِتھ، عام لٲگِتھ سنیاسے۔ مۄکھٕ کِنۍ مےٚ ڈوٗنٛٹھُم پانہٕ مولا اِنسان رویے۔ برحق، برحق کلام۔ اتھ چھُنہٕ کانٛہہ شک، گُنجٲیِش چھَنہٕ اتھ منٛز۔ عبدالاحد زرگر رحمتہ اللہ علیہ۔ تہٕ تقریٖباً چھِ یِمنٕے آوازن ہُنٛد ؤنِتھ ہر کُنہِ مذہبس منٛز، تِکیٛازِ یہِ چھُ قۄدرت، یہِ چھُ نیچر، یہِ چھُنہٕ اِنسانن ہُنٛد پنُن کٲرِستٲنی کینٛہہ۔ یُس زن اِنسانو ییٚتہِ اکھ کٲرِستٲنی چھِ بنٲومٕژ، تہِ چھُنہٕ یہِ کینٛہہ۔ یہِ چھُ تورے یِوان۔ یہِ چھُ ذوالجلال سٕنٛز ذوالجلٲلی، تہٕ اتھ ذوالجلٲلی سۭتۍ جُڑِو، پنُن پان جُڑٲیِو۔ آز چھُو موقعہٕ، دِگرٕ پتھ کُن بِہِو خاموش۔ یہِ آواز نٔنرٲیِو پانس منٛز۔ ییٚمہِ ساتہٕ تُہۍ یہِ آواز بوٗزِو، بوٗزوٕ تۄہہِ الست بربکم۔ تُہۍ چھِو بوزان تہٕ گوٚو قالوا بلیٰ۔ یِہوٚے اوس وعدٕ۔ یہِ چھُ جلال صٲبُن مثنوی پاکس منٛز لیوٗکھمُت۔ عارفی باللہ رحیٖم صٲب سوپوٗرۍ رحمتہ اللہ علیہ۔ گوشہِ نازکہِ بوز الستے، وصلہِ حقہٕ چھُے کٲمِلو۔ چھُم گرٛزن سوزی جرستے، روزٕ شب چھم نو زۄلو۔ أتھۍ سۭتۍ جُڑٲیِو پنُن پان۔ یی چھُ زندگی ہُنٛد مقصد۔ اپٲری چھُ نجات میلن وول۔ یِہوٚے چھِ سۄ وتھ یتھ ذوالجلالن ووٚن کہِ میانہِ وتہِ کٔرِو، میانہِ رزِ کٔرِو یِکوَٹہٕ تھپھ تہٕ یِیِو مےٚ کُن سٲری۔ تتہِ چھُ سارنٕے ؤنِتھ۔ تفرق مہ ترٲیِو، یِم پارٹی وارٹی مہ بنٲیِو، فتنہٕ وِتنہٕ مہ کٔرِو پٲدٕ۔ وٕچھِو پانس منٛز چھُ سُہ رز۔ سدا سلامت روٗزِو، اللہ تعالیٰ تھٲینو سلامت، پنٕنۍ حفاظت تہٕ رٲچھ کٔرِنو۔ حسبِ معموٗل وَنہٕ بہٕ، ییٚتٮ۪تھ مےٚ غلط گژھِ، تَتٮ۪تھ چھُو تۄہہِ بایُن فرض بہٕ ہیٚچھناوُن، رٲبٔری کَرٕنۍ تَتٮ۪تھ، وَنُن، دوٚپُن، ژےٚ حظ گوٚوُے ییٚتٮ۪تھ غلط، یَتھ اوس یِتھ کٲٹھۍ وَنُن، ژٕ کیٛاہ چھُکھ وَنان، اَسہِ چھُنہٕ یہِ فِکرِ تَران۔ تِکیٛازِ بہٕ چھُس کمزور اِنسان اَکھ، مےٚ ہیٚکہِ واریاہ غلط گٔژھِتھ۔ سُہ کُس اِنسان چھُ دُنیاہَس منٛز ییٚمِس نہٕ غلط چھُ گوٚمُت؟ صرف اَکٕے ذات، ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ نہ، تٔمِس چھُ، نہ چھُس گوٚمُت زانٛہہ، نہ گژھٮ۪س تہٕ نہ چھُ تٔمِس گژھنُے غلط۔ سۄے یوت چھُ پاک تہٕ مُقدس ذات۔ سورہ اخلاص، نہ زاو کٲنٛسہِ، نہ زاس کانٛہہ، نہ چھُ کٲنٛسہِ سۭتۍ مشورٕ کران، نہ چھُس کانٛہہ ہمسر۔ سۄ چھِ عظیٖم ذات، سُہ چھُ سون خالق، سُہ چھُ سون مٲلِک۔ تٔمِس کُن چھُ اَسہِ باز گشت تہٕ واپس گژھُن۔ تٔمۍ سٕے یوت چھُنہٕ غلط گژھان۔ تہٕ مےٚ آسہِ کُنہِ جایہِ غلط گژھان، تَتٮ۪تھ چھُو تۄہہِ فرض گژھان مےٚ رہبری کَرٕنۍ، تَتٮ۪تھ وَنُن، یہِ کیٛاہ چھُ۔ بہرحال، مےٚ چھِ فرض گژھان، بلغوا عنی ولو آیہ۔ اگر اَکٕے کَتھ حقٕچ چھُکھ زیادٕ، یہِ واتناو 10ن تام۔ مےٚ چھِ یہِ، وَلہٕ لُکھ کیٛاہ وَنن، کیٛاہ نہٕ وَنن، مگر مےٚ چھِ پوٗرٕ پانَس پَتہ، بہٕ چھُس صحیح وَتہِ پٮ۪ٹھ، بہٕ چھُس نہٕ ڈٔلِتھ کینٛہہ۔ مےٚ چھِ لُکَن تام یہِ کَتھ واتناوٕنۍ۔ تِکیٛازِ خۄدایہِ ذوالجلالَن ووٚن جبریٖل امیٖنَس، دوٚپنَس، گژھ فلٲنۍ قوم ڈُباوُن۔ جبریٖل امیٖن آو تَتہِ نظرا دِتھ، دوٚپنَس، اے پاک خۄدایہِ، تَتہِ چھی ژےٚ کینٛہہ یاد کَرَن وٲلۍ، چانہِ ناوچہِ تسبیٖح کَرَن وٲلۍ۔ تِمَن کیٛاہ کَرو؟ دوٚپنَس، تِم ژھٕنُکھ تَلہٕ تہٕ ہُم ژھٕنُکھ پٮ۪ٹھٕ۔ دوٚپنَس، یِم گٔے تِم یاد کَرَن وٲلۍ، یِمو پانَس یاد کوٚر، لُکَن ووٚنُکھ نہٕ کینٛہہ۔ مےٚ چھِنہٕ یِتھۍ یاد کَرَن وٲلۍ ضروٗرت کینٛہہ، ڈُباوُکھ گۄڈٕنٮ۪تھ یِمَے۔ تَوَے مےٚ چھُ وَنُن یہِ لُکَن۔ یہِ بہٕ ییٚتہِ وَنان چھُس، یہِ روزٕ بہٕ وَنان، یوٚتامَتھ اللہ تعالیٰ ہَن زِندگٲنی آسہِ تھٲومٕژ۔ ٲخرَس پٮ۪ٹھ مولایہِ کائنات حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہہ، تِہُنٛد قول، دنیا بری سے بری ہو جائے گی، لیکن برے لوگوں کی وجہ سے نہیں، بلکہ اچھے لوگوں کی خاموشی کی وجہ سے۔ افسوس چھُ تِمن لُکن ہٕنٛدِ خٲطرٕ یِم زن پزر زانان چھِ، پتہٕ چھِ خاموش بِہِتھ، تِکیازِ اتھ بنایہِ ہن باپار۔ اتھ یہِ تِمن پتہ لٔج، اتھ بنایہِ ہن پتہٕ دُنیاہُک ذٔریعہٕ، یہِ گوٚژھ نہٕ اوٚکُن گژھُن کینٛہہ۔ مگر مولایہِ کائنات چھُ لیکھان، دُنیا گژھِ تباہ پٔزۍ یارٮ۪ن ہٕنٛز خاموشی سۭتۍ۔ تہٕ بہٕ روزٕ نہٕ خاموش کینٛہہ، مےٚ چھِ یہِ کتھ ونٕنۍ۔ پتہٕ کُس بوزِ؟ ییٚمِس میٖٹھ لگہِ تہٕ بوٗزتن، ییٚمِس باسہِ نہ سا صحیح چھُنہٕ ونان، ڈِلیٖٹ ژھُن ویٖڈیو کٔرِتھ۔ اتھ منٛز کیٛاہ پریشٲنی چھِ آسان؟ تیوٗت چھُ آسان کینٛہہ۔ چلو، سدا سلامت روٗزِو، اللہ تعالیٰ تھٲینو سلامت۔ آز چھُ ماہِ مبارک رمضانُک ترٛیٚیِم دۄہ چلان۔ اللہ ذوالجلال رٔچھنو پننِس امانس اندر، پننِس رنگس اندر رٔنٛگنو۔ تیُتھ رنگ چھُو نہٕ کٲنٛسہِ یُتھ تٔمِس چھُ۔ محبتُک حظ، محبتُک رنگ، عشقُک رنگ حظ، لولُک رنگ، مِلژارُک رنگ، مایہِ تہٕ محبتُک رنگ چھُس۔ توے دوٚپُن، بہٕ چھُس 70 ماجن ہٕنٛز شفقت تھاوان۔ سٮ۪ٹھاہ وفادار خۄداے چھُ۔ تیُتھ حلیٖم، تیُتھ کریٖم چھُنہٕ کانٛہہ، تیُتھ مہربان چھُنہٕ کانٛہہ۔ اگر کرور لٹہِ تہِ یہِ سٲنۍ زندگی قۄربان آسٮ۪س تتھ ذوالجلالی شوٗبٮ۪س نہ، تتھ عظیٖم تہٕ مُقدس ذاتس، کانٛہہ دٔگیارٕے کوٚرُن نہٕ ہیرٕ۔ کٕہٕنۍ دٔگیار چھُن نہٕ کوٚرمُت۔ أکسٕے کانٛچس منٛز نیوٗن یہِ سٲرٕے کائنات پٲدٕ کٔرِتھ۔ تہٕ سُہ رٔنٛگنیو پننِس رنگس منٛز تۄہہِ تہِ، اَسہِ تہِ۔ بیٚیہِ وَنہو بہٕ حسبِ معموٗل کہِ آز چھُ بہتریٖن موقعہٕ دِگرٕ پتھ کُن پننِس کمرس منٛز بِہُن، مُشٲہدٕ کرُن، ووٚن دیُن أہنٛدِس آسنس، ژھانٛڈُن یہِ پانس منٛز، تلاش کرٕنۍ۔ باقٕے ہُمہِ کِس تلاشس منٛز گژھِ نہٕ روزُن، مےٚ کوٗتاہ چھُ اِفتارن کھیوٚن۔ سدا سلامت روٗزِو، اللہ تعالیٰ تھٲینو سلامت، پنٕنۍ حفاظت تہٕ رٲچھ کٔرنو۔ اَسہِ تہِ ٲسۍزیو اللہ تعالیٰ سٕنٛز بارگاہہِ منٛز آز رٕتۍ دُعا کران۔ تُہنٛدِ خٲطرٕ رُت دُعا کہِ اے سانہِ پاک خۄداے، آز یِم تہِ حاجت مند چھِ، نیک حاجت یِہنٛدٮ۪ن دِلن منٛز چھِ، آے قاضی الحاجات سانہِ خۄداے، تِم حاجت کر روا۔ تمام بیمارن سوز شفا، یِم گرن اندر چھِ بیمار تِمن سوز شفا، یِم ہسپتالن اندر چھِ بیمار تِمن سوز شفا، یِم چٲنِس ناوس پٮ۪ٹھ پیٚمٕتۍ چھِ، کانٛہہ چھُکھٕے نہٕ پروردگارا، تِمن کر پنٕنۍ دستگیٖری۔ ژےٚ ہیوٗ دستگیٖر چھُنہٕ دُنیاہس منٛز کٕہٕنۍ، ژٕے چھُکھ سون دستگیٖر، سون پیٖرِ دستگیٖر چھُکھ ژٕے۔ سانہِ ذوالجلال، ژےٚ لٔجی سٲنۍ یہِ زندگی ؤنِتھ، سون سورُے کینٛہہ چھُکھ ژٕے۔ اَسہِ کر پنٕنۍ دستگیٖری، اَسہِ تھاو پننِس سایس تل۔ قسم چھی پننہِ ذوالجلالی ہُنٛد، پننہِ ذاتُک، پننہِ آسنُک، پننہِ رحمتُک۔ اَسہِ رچھ پننِس سایس تل۔ آز سوز تمام بیمارن غٲبی شفا، سانٮ۪ن روحٲنی تکلیٖفن سوز شفا، سانٮ۪ن قلبی تکلیٖفن سوز شفا، سانٮ۪ن بدنی تکلیٖفن سوز شفا۔ یِمو سوالہِ دُعا چھُ کوٚرمُت، اے عظمت والہِ، شان والہِ خۄدایہِ، تِہنٛدٮ۪ن تکلیٖفن سوز شفا، تِہنٛدۍ حاجت کر روا۔ یِم چانہِ بارگاہہِ منٛز اُمید ہٮ۪تھ چھِ، اے عظمت والہِ، شان والہِ سانہِ مٲلکہٕ، ژےٚ چھے پوٗرٕ پتہ کتٮ۪تھ کُس چھُ۔ پروردگار عالمیٖنہ، تِہنٛدۍ حاجت کر روا، تِہنٛز سۄ اُمید کر پوٗرٕ، تِکیازِ چون فرمان چھُنہ میانہِ ذوالجلال، لا تقنطوا من رحمة الله۔ أسۍ گژھو نہٕ زانٛہہ نااُمید چانہِ رحمتہٕ نِش۔ اَسہِ چھِ برابر چٲنِس رحمتس پٮ۪ٹھ اُمید۔ آمین ثم آمین یا رب العالمین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فی امان اللہ۔